Suratun Najam Makki Atman Shir Duhurt Ayat Traruku Bismillahir Rahmanir Rahim Allah Taala sende naav sit yus be intaha meherban tarham karan vol chu Wan najmi idha hawa ma falla sahibukum wa ma gawa Tarku kasam yel sulus yani yel akhri taruk lusit roshan subh phul tuhund rafiq na chu dolmut ta na chu bawl gumut Rafiq Nishchi Murad, Rasulullah sallallahu alaihi wasallam. Tikaz tim ais no kufari makan khatra gaur zan ke, balki zai timni manzbag, to shur pan per sapit javant, javani pet sapit advar. Matlab chu yizi, Rasulullah sallallahu alaihi wasallam chuk toi war poet zanan. Yakacha roshan subhik poet nain, zitim china delimit, the nacha baur gamit insan. وَمَا يَنطِقُ عَنِ الْهَوَى إِنْ هُوَ إِلَّا وَحْيٌ يُوحَى تِم چھن پن نفس چ خوش سید بولان یہ چھ اک وحی یس تمن پٹ نازل چھ یوا کرن علمه شديد القوى ذو مرة فاستوى تاس چھا ایک زبردست قوت وال تعلیم دسمت یو سٹھا صاحب حکمت چھو امنیش چھن مراد اللہ تعالی بلکہ چھو جبریل علیہ السلام یہ پر زن بروکن پائی چھو لگان وَهُوَ بِالْأُفُقِ الْأَعْلَى ثُمَّ دَنَا فَتَدَلَّى سُگو بروکنی کھڑا یل زن سو بالی افق اس پیٹو اس افق چو مراد آسمانوک سو مشرقی آند یا پیر آفتاب چو کھسان تو دوہ گا چو فہلان مراد چو یہ زی گوڑنی چی پھیری یل نبی صلی اللہ علیہ وسلم جبریل علیہ السلام وچ تائم وقت استیم آسمان کی مشرقی آند کی نین درامی پت آو نک تا سپود پیٹ کنی معلق فکان قاب قوسین او ادنا یو تام زن دون کمانن برابر یارود ایم خود کم دوریر یعنی آسمان کی بالائی مشرقی اند کی نون نیرن پتچ جبریل علیہ السلام رسول اللہ صلی اللہ علیہ وسلم کن پکن شروع کران یو تام زن برون پکان پکان تیم حضور صلی اللہ علیہ وسلم پیٹ کینیت ہوا حسمز معلق سپید پت نمیئی تیم حضور صلی اللہ علیہ وسلم کن تو یوتا سپید قریب زی تیمن تو حضور صلی اللہ علیہ وسلم رود صرف دون کمانن برابر یا ام خود کام دوریر چونکہ تمام کمان چھن ہشے آسان آئی موجوب آو دوری رک انداز ون خطر فرماؤن جی دون کمانن برابر یا رود ایم خود کم دوری فَأَوْحَا إِلَىٰ عَبْدِهِ مَا أَوْحَا تیمی پات واتنو تیم اللہ تعالیٰ سندس بندس وحی یس وحی تی واتناوین اس ما كذب الفؤاد ما رأى نظري يكيا تاووچ دلن رلو ن تات اپوز يعني يي مشاهده يوس دول گاشست پور بيدري هندس حالتس من کھل اچو محمد صلى الله عليه وسلم سپود تات پٹ ون تهن دل مبارکن زي يچو نظري هون دوک يا يزي كان جن يا شيطان چ مي اتي يوان يا مے برون کن چھا کان خیالی صورت آمز تو بچوس بیدری مزی کان خواب بچان بلکہ سمجھ تہن دل مبارکن ٹھیک ٹھیک تی یہ تہنز چشمان مبارک بچان آس تیمن سپود ن آت کات مز کان شاک دی در حقیقت چھ یم جبریل تو یوس پیغام یم واتنامان چھ سو چھ واقعی خدای سن طرف وحی اَفَتُمَارُونَهُ عَلَى مَا يَرَا کیا ونچوا تو تمن سی تات چیز اس پر چوان یا تم پنیو چشمو چو بچا وَلَقَدْ رَآهُ نَزْلَةً اُخْرَا عِنْدَ سِدْرَةِ الْمُوتَهَا تا اکی پھر وش تمو بیسو
Sidratul Muntahas Nishi Vasan. Sidrachi Arbi Zabainman's Breikulis Vanan. The Muntaha Labzuk Manichu Okhri Ant. Sidratul Muntaha Labzuk Logvi Manichu Su Breikul Yus Okhriya Intehi Andas Perchu. San Kotruchi Zanun Mushkils Yat Murdi Almakis Okhri Saradas Perchu Su Breikul The Amich Hakiki Neviat the Kifiat Kacha. Yimchi Kainati Kodavendi Hintim Asrar. Your son Faham to Zon Vedit Hekin. Barhal Chu Suka to two cheese, Yem Kutter in Sunny Zabon Hidden Labsanman, Sidra Quatter, Munasib Lapus Kodas Nazdik Beka Osn. Yet Nakai, Janatul Mawa Chu. إذ يغشى السدرة ما يغشى تامي وقت اوس سدرها سپٹ والن يوان يه كيا ساتي والن اوس يوان ما زاغ البصر وما طغى نظر نگو دوگوش تندرائي حد نبر لقد رأى من آيات ربه الكبرى تتمو وچ رب سنز بج بج نشاني یہ آیت چھ ایمکنز وضاحت کران زی حضور صلی اللہ علیہ وسلم وچن اللہ تعالی بلکہ وچک تیمسنز عظیم و شان نشانی تو چونکہ سیاق و سباق کے تعلق سید اوس یہ دوی ملاقات تی تو اس حسدی سید سابود مود یا سید گوڑنک ملاقات سابود مود اوس لہذا پی یہ مانون زی افق آلہ سپیٹ یوس تیمو گوڑنچ پھر وچ مود اوس سید اوس نے اللہ تعالی تو دویمی پھر یوس سدرت المنتحس نش وچک سید اوس نے اللہ تعالی اگر حضور صلی اللہ علیہ وسلم یم موقع منز کن موقع پہ اللہ جل شانہ وچمت آسے ہے تیل اسی تیزا بڑ کت زی یا جائی ہے ضرور امی ذکر کرنا افرائیتم اللات والعزا ومنات الثالثت الاخرى ون ون تو توہی چھوا زہ امیس لات تا امیس اوزا تا تریم اک دیوی منات سندس حقیقت اس پیٹھانا گورت کرمو مطلب چھو یہ زی یس تعلیم محمد صلی اللہ علیہ وسلم توہی دیوان چھو تا چھو توی لوگ گمرہی تا بدرہی قرار دیوان حالانکہ علم چھو تیمن اللہ تعالیٰ سن طرف دنیوان تو خدایان چھو تیمن چشمانی مبارکو تیم چیز حیمیت یہن شہادت تیم توہی بروکانی دیوان چھو وانی وشتو پانے جی یمن عقیدن ہنجے پروی پیٹھ توی اسرار کران پکان چھو تیم کت حدستام چھو غیر معقول تو یہن جس مقابلس منز یوس شخص توہی سیز وط ونان چھو تیم سیز مخالفت کرد کاس چھو اکر توی نقصان کران الکم الذکر ولہ الانسا کیا نیچی چھا تہند خاطر تو کوری گئی خدای سند خاطر یعنی یم دیوی دچوک تہی اللہ رب العالمین سنز کوری قرار تو یہ بے ہود عقید ایجاد کرنے وز سوچو نا تہی یہ زی پنہ خاطر چھو تہ کور زین ذلت سمجھان تو یسان چھو زی اس گژھ گوبری یت آسن مگر خدایس خاطر چھو کوری تجویز کران تلك اذا قسمت ضیزا یہ گئی تیلی انی کھل باگرن ان ہی الا اسماء سمیتموها انتم وآباؤكم ما انزل الله بها من سلطان دراصل چھن یم کہین مگر بس کہ ناو یم توہ تو تہندو مالو بڑی بابا تھئی مت چھ خدایان چھن یہند خاطر کا سند کرمس نازل یتبعون الا الظن وما تهوى الانفس ولقد جاءهم من ربهم الهدى حقیقت چھ یہ زی لوگ چھ صرف وہم و گمانچ پیروی کران تو نفس کین خواہشاتن ہند مرید چھ بنیمت حالانکہ تہندس رب سند طرف چھ تمن نش ہدایت آمت ام للی
یہ کیسا انسان یہ چھے کیا تم سندھی خطر چھا تی حق یہ میں آئے تو بیاک مطلب ہے کہ یہ ایسی چھے کیا انسان چھا یہ حق چھے یہ سی چھے تس بنائے معبود تو تریم مطلب ہے کہ یہ ایسی چھے انسان سن سو تمہتی ہے کیا پور سبدید یو سو ایمن معبودہ نش پانین مراد حاصل کرنے باپا تھاوان چھو دنیا تو آخرتک مالک چھو بس اللہ تعالی وَكَمْ مِن مَلَكٍ فِي السَّمَاوَاتِ لَا تُغْنِي شَفَاعَتُهُمْ شَيْئًا إِلَّا مِن بَعْدِ أَن يَأْذَنَ اللَّهُ لِمَن يَشَاءُ وَيَرْضَى آسمانن منز کۭتیاہ فرشتہٕ چھِ موجود تہند شفاعت ہیکہِ نہٕ رس تہِ بکار یِتھ یوٚتام نہٕ اللہ تعالیٰ کٲنٛسہِ تِتھِس شخص سٕنٛدِس حقس منٛز تمیُک اِجازت دِیہِ ییٚمہِ سٕنٛدِ خٲطرٕ سُہ کانٛہہ عرضِ داشت بوزُن یژھِ تہٕ تتھ کرِ پسنٛد مگر یِم لُکھ ٲخرتس چھِنہٕ مانان تِم چھِ فرشتن دیوین ہٕنٛدۍ ناو کران حالانکہ امہِ معاملُک کانٛہہ علم چھُنہٕ تِمن حٲصِل تِم چھِ محض گُمانٕچ پٲروی کران تہٕ گُمان ہیٚکہِ نہٕ حق چہِ جایہِ رس تہِ کٲم دِتھ لہذا اے نبی صلی اللہ علیہ وسلم ترٲوِن سُہ شخص تٔمۍ سٕنٛدِس حالس پٮ۪ٹھ یُس سانہِ ذِکرِ نِش بُتھ چھُ پھِران تہٕ یۄس دُنیاچہِ زِندگی ورٲے کِہیٖنۍ بکار چھُنہٕ ذَلِكَ مَبْلَغُهُمْ مِنَ الْعِلْمِ إِنَّ رَبَّكَ هُوَ أَعْلَمُ بِمَنْ ضَلَّ عَنْ سَبِيلِهِ وَهُوَ أَعْلَمُ بِمَنِ اهْتَدَى یِمَن لُکَن ہُنٛد مُبلَغَے عِلِم چھُ بَس یی کینٛژھا یہِ چھُ جُملَے مُعَطَّرِیٖزَہ یُس کلامُک سِلسِلہٕ منٛزباگ پھُٹرٲوِتھ پٔتمہِ کَتھِ ہِنٛز تشریح ہِنٛدِ طور اِرشاد چھُ فرماونہٕ آمُت یہِ کَتھ چھُ تُہُنٛد رۄبٕے زیادٕ زانان زِ تٔمۍ سٕنٛزِ وَتہِ نِشہِ کُس چھُ ڈوٚلمُت تہٕ کُس چھُ سیٚزِ وَتہِ پٮ۪ٹھ تہٕ زٔمیٖن و آسمانن ہٕنٛدِ پرٛٮ۪تھ چیٖزُک مٲلِک چھُ بس اللہ تعالیٰ تاکہِ اللہ تعالیٰ دِیہِ بُرٲیی کرن والٮ۪ن تِہنٛزِ عملہِ ہُنٛد بدلہٕ ییٚتہِ پٮ۪ٹھ چھُ بیٚیہِ سُے کلامُک سِلسِلہٕ شروٗع گژھان یُس ہیٚرِ پٮ۪ٹھ چلان اوس گویا جُملَے معتریٖضا ترٲوِتھ چھُ کلامُک سِلسِلہٕ یِتھ پٲٹھۍ یہِ ترٲوِہُن تٔمۍ سٕنٛدِس حالس پٮ۪ٹھ تاکہِ اللہ تعالیٰ دِیہِ بُرٲیی کرن والٮ۪ن تِہنٛزِ عملہِ ہُنٛد بدلہٕ تہٕ تِمن لُکن تہِ دِیہِ رُت جزا یِمو نیک رٔوی ورتومُت چھُ یِم بَڑیو بَڑیو گۄناہو تہٕ ٹاکار وُچابہٕ کامیو نِشہِ پرہیز چھِ کران اِلا یہِ زِ کینٛہہ قصوٗر گژھِ تِمن سرزد بے شک چھُ تُہنٛدِس رۄب سٕنٛدِ مغفِرتُک دامن وسیع
هُوَ أَعْلَمُ بِكُمْ إِذْ أَنْشَأَكُمْ مِنَ الْأَرْضِ وَإِذْ أَنْتُمْ أَجِنَّةٌ فِي بُطُونِ أُمَّهَاتِكُمْ فَلَا تُزَكُّوا أَنْفُسَكُمْ سُشُو تَهِي تَمِي وَقْتِ پَتْ خُوب زَانَان يَلْ تَمْ زَمِينَ نِشَ پَوَدَ كَرِنَو تہٕ ییٚلہِ تُہۍ پنٕنٮ۪ن ماجن ہٕنٛزن یڈن منٛز جینین یعنی خامٕے ٲسِو، لہذا مہ کٔرِو پنٕنہِ نفسہٕ چہِ پٲکی ہٕنٛدۍ دعوا۔ سُے چھُ بہتر زانان زِ پٔزۍ پٲٹھۍ کُس چھُ مُتقی۔ اے نبی صلی اللہ علیہ وسلم، پتہٕ وٕچھو نہٕ تۄہہِ سُہ شخص تہِ یُس خۄداے سٕنٛزِ وَتہِ نِش پھیوٗر تہٕ کم کینٛژھا دِتھ رُکیو۔ اِشار چھُ ولید بن مغیرہس کُن، یُس قریش سردارو منٛز اکھ بوٚڑ سردار اوس۔ یہِ شخص اوس گۄڈٕ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز دعوت قبول کرنس پٮ۪ٹھ آمادٕ گوٚمُت، مگر ییٚلہِ أمۍ سٕنٛدِس أکِس مُشرِک دوستس پاے لوٚگ زِ یہِ چھُ مُسلمان بنُن یژھان، تٔمۍ ووٚن أمِس زِ ژٕ مہٕ تراو پنُن آبٲیی دیٖن، اگر ژےٚ ٲخرت کہِ عذابُک خطرٕ چھی تیٚلہِ دِ مےٚ یوٗتاہ رقم، بہٕ چھُسے ذِمہٕ دٲری رٹان زِ چانہِ بدلہٕ رٹہٕ بہٕ تتہِ عذاب۔ ولید چھُ یہِ کتھ مانان تہٕ خۄداے سٕنٛزِ وتہِ پٮ۪ٹھ یِوان چھُ امہِ نِشہِ ڈلان، مگر یُس رقم تس پنٕنِس مُشرِک دوستس دِیُن اوس سُہ دیُتنس کمٕے تہٕ باقٕے روٚٹُن پتھ۔ کیاہ تس نِش چھا علمِ غیب زِ سُہ چھُ حقیقتس وٕچھان؟ کیاہ تس وٲژ نہ تِمن کتھن ہٕنٛز خبر یِم موسیٰ علیہ السلام سٕنٛدٮ۪ن صحیفن منٛز تہٕ ابراہیم علیہ السلام سٕنٛدٮ۪ن صحیفن منٛز بیان چھےٚ سپزمژٕ ییٚمۍ وفادٲری ہُنٛد حق کوٚر ادا؟ برونٛہہ کُن یہِ یِمن تعلیٖماتن ہُنٛد خُلاصہٕ بیان کرنہٕ یِم حضرت موسیٰ علیہ السلام تہٕ ابراہیم علیہ السلامن ہٕنٛدٮ۪ن صحیفن منٛز نٲزِل ٲسۍ گٔمٕتۍ۔ یہِ زِ کانٛہہ بور تُلن وول تُلہِ نہٕ بیٚکہِ سُنٛد بور، یعنی پرٛٮ۪تھ کانٛہہ شخص چھُ پنٕنہِ کارُک پانہٕ ذِمہٕ دار، أکِس شخص سٕنٛز ذِمہٕ دٲری ہیٚکہِ نہٕ بیٚکِس پٮ۪ٹھ ترٛاونہٕ یِتھ۔ کانٛہہ شخص اگر ییٚژھِ تہِ، سُہ ہیٚکہِ نہٕ بیٚکِس شخص سٕنٛدِ کارٕچ ذِمہٕ دٲری پانَس پٮ۪ٹھ ہٮ۪تھ، نہ یی اصلی مُجرِم اتھ بِناہس پٮ۪ٹھ ترٛاونہٕ یِتھ زِ تٔمۍ سٕنٛز جایہِ چھُ بیٛاکھ شخص سزا پیٚتراونہٕ خٲطرٕ پنُن پان پیش کران۔ بیٚیہِ یہِ زِ اِنسانَس خٲطرٕ چھُنہٕ کِہیٖنۍ مگر تہِ ییٚمہِ خٲطرٕ تٔمۍ سعی چھےٚ کٔرمٕژ، یعنی پرٛٮ۪تھ شخصس یہِ کینٛژھا میلہِ تہِ میلیس پنٕنہِ عملہِ ہُنٛد پھل۔ أکِس شخصہٕ سٕنٛزِ عملہِ ہُنٛد پھل ہیٚکہِ نہٕ بیٚکِس میٖلِتھ تہٕ کانٛہہ شخص ہیٚکہِ نہٕ سعی تہٕ عملہِ وَرٲے کِہیٖنۍ حٲصِل کٔرِتھ۔ بیٚیہِ یہِ زِ تٔمۍ سٕنٛز سعی یی اَن قریٖب وٕچھنہٕ، تٔمۍ سُنٛد پوٗرٕ جزا یی تَس دِنہٕ۔ بیٚیہِ یہِ زِ ٲخٕر کار چھُ واتُن تُہنٛدِس رۄبسٕے نِش۔ بیٚیہِ یہِ زِ تٔمی اَسنٲو تہٕ تٔمی وَدنٲو، یعنی خوشی تہٕ غم دۄشوٕنۍ ہِنٛدۍ اسباب چھِ تٔمۍ سٕنٛدِ طرفہٕ، جان تہٕ خراب قٕسمتُک آگُر چھُ تٔمۍ سٕنٛدسٕے اَتھَس منٛز۔ کانٛہہ بیٛاکھ ہستی چھَنہٕ یَتھ کایناتَس منٛز تِژھ یۄس قٕسمتَن ہٕنٛدِس بَناونَس تہٕ بِگاڑنَس منٛز کُنہِ قٕسمُک دخل آسہِ تھاوان۔ بیٚیہِ یہِ زِ تٔمی دیُت موت تہٕ تٔمی بخش زندگی،
تہٕ یہِ زِ تٔمی کوٚر نار تہٕ مادُک جورٕ پٲدٕ. اَکہِ قطرٕ سۭتۍ ییٚلہِ سُہ ترٛاونہٕ چھُ یِوان. بیٚیہِ یہِ زِ دوٚیِم زِندگی عطا کَرٕنۍ تہِ چھےٚ تٔمۍ سٕنٛدی ذِمہٕ. بیٚیہِ یہِ زِ تٔمی بَنٲو غنی تہٕ تٔمی بخوش جایداد، تہٕ یہِ زِ سُے چھُ شیٖراہُک رۄب. شیٖرا چھُ آسمانُک روشن ترین تارُک. مِصر تہٕ عربٕکٮ۪ن لُکن اوس یہِ عقیٖد زِ یہِ تارُک چھُ اِنسانن ہٕنٛدِس قٕسمتس پٮ۪ٹھ اثر ترٛاوان. أتھۍ بِناہس پٮ۪ٹھ اوس یہِ تِہنٛدٮ۪ن معبوٗدن منٛز شٲمِل. بیٚیہِ یہِ زِ تٔمی کوٚر عادِ اولا یعنی پرون عاد ہلاک، تہٕ سموٗد مِٹووُن تِتھ پٲٹھۍ زِ تِمو منٛز ترووُن نہٕ کانٛہہ یَلہٕ. تہٕ یِمو برونٛہہ کوٚرُن قومِ نوح تباہ، تِکیازِ تِم ٲسۍ سخت ظٲلِم تہٕ سرکش لُکھ. تہٕ دُبہٕ پھیرن واجنہِ بٔستی لایَن تھوٚد تُلِتھ پتھر. پتہٕ کوٚر تٔمۍ چیٖزن تِمن وُرُن. تۄہہِ چھو پاے زِ کٔمۍ چیٖزن کوٚرنکھ وُرُن؟ دُبہٕ پھیرن واجنیو بٔستِیو نِش چھُ مُراد قومِ لوٗط چہِ بٔستی، تہٕ پتہٕ کوٚر تٔمۍ چیٖزن تِمن وُرُن. تۄہہِ چھو پاے زِ کٔمۍ چیٖزن کوٚرنکھ وُرُن؟ چھُ مُراد غالِبن بحرِ مُردارُک آب یُس تِہنٛزن بٔستِین منٛز أژِتھ پتہٕ تِمن پٮ۪ٹھ پھٔہلیو، تہٕ آز تام چھُ سُہ اتھ علاقس پٮ۪ٹھ وُرُن کٔرِتھ. لِہاظا اے اِنسان، پنٕنِس رب سٕنٛزن کمن کمن نعمتن منٛز کرکھ ژٕ شک؟ یہِ چھُ اکھ نہیب گۄڈنِکیو آمتیو نہیبو منٛز. یِنہٕ واجِنۍ گٔر چھےٚ نکھٕ وٲژمٕژ. خۄدایَس وَرٲے چھُنہٕ کانٛہہ تَتھ ہٹاوَن وول. کیٛاہ وۄنۍ چھا یِمَے تِمہٕ کَتھٕ یِمَن پٮ۪ٹھ تُہۍ اِظہارِ تعجُب چھُو کَران؟ اَسان چھِو تہٕ وَدان چھِو نہٕ، تہٕ گٮ۪وان گِنٛدان چھِو یِمہٕ کَتھٕ ٹالان. نٔمِو خۄدایَس برونٛہہ کَنہِ تہٕ کٔرِو تٔمۍ سٕنٛز بندگی.